منٛز نیرکھ نا میانہِ گامہٕ۔ کیٛاہ وَنَے، کیٛاہ وَنَے، گُنٛڈ ہمبر۔ ییٚلہِ میٖر باب نہِ قبرِ پٮ۪ٹھ کیٛاہ ووٚن؟ دوٚپنَس، میٛانہِ بابو، چٲنِس یادگارس، چٲنِس یادگارس، میٛٲنِس چٲنِس یاد۔ ؤنِو، ؤنِو۔ دوٚپنس میانہِ بابو، دۄکھن گام لٲگی، ژوٗن ہٲم لٲگی۔ ترٛاوٕنۍ کٔنٛڈ بُلو۔ صحرا۔ جناب فاطمہ زہرا سلام اللہ علیہا ونان پننِس بابس قبرِ پٮ۪ٹھ۔ کیٛاہ ونان چھَس؟ تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ دوٚپُس، میانہِ بابہٕ، ییٚلہِ بہٕ گٔیسَے دربارس، ییٚلہِ بہٕ دربارس کھٲجہَس، تۄہہِ چھُو یاد، یِتھ پٲٹھۍ ما چھِ سورُے دوٗر بابا؟ تٔمۍ کیٛاہ کریو، تٔمۍ لٔعیٖنن کیٛاہ کریو تَتھ ظُلمہٕ دربارس؟ دَپان کورِ والیو کیُتھ زور لایس بُتھِ۔ یِم میٲنۍ حسنہٕ، سبحان اللہ، چھِم ژٹان زٔمیٖن بر چھِم گٲمٕتۍ۔ عزادارو، بہٕ ترٛاوو أتی، چوٗنٛکہِ ییٚمۍ عزیٖزن ووٚن، اکھ مِصرٕ پَرو بیٚیہِ، یوٚتام یِمن اورٕ یہِ کٲم گژھِ مُکمل۔ حضرت فاطمہ زہرا سلام، جناب فاطمہ زہرا سلام اللہ علیہا، أمۍ تہِ ووٚن، آ میٛانہِ شفیق بابو، زرد بابو۔ امام زین العابدین سید الساجدین علیہ السلام۔ پروردگارا، سُہ پنٕنۍ مریض بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا۔ خداوندا، بحق عصمت کبریٰ حضرت فاطمۃ الزہرا علیہ السلام، بار الہا، سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کر عطا، عزت و آبرو کر عطا۔ پروردگارا، امام زمانس کر اذن فرج عطا، معرفت امام زمان کر نصیب۔ پروردگارا، عالم اسلامس کر فتح و نصرت کامیابی عطا۔ انقلاب اسلامی ایرانس کر کامیابی عطا۔ خداوندا، فتنہ آخر الزمان پاک در امان، عاقبت ایمان کر عطا۔ سانٮ۪ن اموات و گذشتگانن کر مغفرت، سانٮ۪ن علماء اعلامن، مراجع عظامن کر مغفرت۔